بسم اللہ الرحمن الرحیم۔ آز چھُ 13 اکتوبر 2020۔ سون کلاس چھُ پٲنٛژمہِ ہُنٛد، سٲنۍ کِتاب چھِ کٲشُر۔ سون ٹاپِک چھُ زالُن گیس ورتاونُک طریٖقہٕ۔ اَمہِ منٛز چھُ اَسہِ راتھ نٮ۪صٕف سبق پوٚرمُت۔ أسۍ واژے راتھ کِم پانٛژھ احتیاط چھِ اَسہِ کَرٕنۍ ییٚلہِ أسۍ گیس چوٗلہٕ آسو زالان۔ آز پَکو أسۍ تَمہِ برٛونٛہہ کُن، پیج نمبر 118 پٮ۪ٹھ گٔژھِو تُہۍ۔ اگرے وَشپہٕ کِنۍ کُٹھِس منٛز گیس سمیومُت آسہِ تہٕ اَمیُک مُشُک یی، ہرگِز تہِ ہرگِز گژھِ نہٕ بجلی زالٕنۍ۔ تَمہِ سۭتۍ ہیٚیہِ سٲرسٕے کُٹھِس نار تہٕ سلنڈر تہِ ہیٚکہِ پھٔٹِتھ۔ یکدم گژھن وارٕ بَر یَلہٕ ترٛاوٕنۍ، یُتھ گیس نٮ۪بر نیرِ، پتہٕ گژھِ سلنڈر بنٛد کرُن۔ آو تُہۍ سمجھ؟ یعنی اگر مُشُک یی کُٹھِس منٛز، تَتہِ گیس آسہِ، تیٚلہِ گژھِ نہٕ گۄڈٕ تُج زالٕنۍ ہرگِز، نہٕ بجلی زالٕنۍ، نہٕ بیٹری ترٛاوٕنۍ، نہٕ لایٹر زالُن، بلکہِ گۄڈٕ گژھن دارِ دروازٕ اَصٕل پٲٹھۍ یَلہٕ ترٛاوٕنۍ، تاکہِ گیس ہیٚکہِ سورُے نٮ۪بر نیٖرِتھ، پتہٕ ہٮ۪کو أسۍ لایٹ زٲلِتھ۔ کینٛہہ گَرٕ چھِ ونٛدَس منٛز تۭرِ نِش بچنہٕ مۄکھٕ کُٹھٮ۪ن منٛز گیس بُخٲرۍ زٲلِتھ تھاوان۔ کُٹھ اگر پوٗرٕ پٲٹھۍ ترٛوٚپِتھ اوس، کُٹھِس منٛز یُس تہِ آسہِ، سُہ ہیٚکہِ مٔرِتھ۔ وجہ چھُ یہِ زِ گیس چھُ تیٚلی دَزان، ییٚلہِ اَتھ آکسیجن آسہِ۔ آکسیجن چھُ ہوہَس منٛز اکھ گیس آسان، 21%۔ آکسیجن چھُ اَسہِ زِنٛدٕ تھاوان۔ اگر کُٹھ بنٛد اوس، دَزوُن گیس نی سورُے آکسیجن مۄکلٲوِتھ۔ بنٛد کُٹھِس منٛز روٗزِتھ اِنسانَس پیٚیہِ نِندٕر تہٕ نِندرِ منٛزَے گژھِ مٔرِتھ۔ کٔشیٖرِ منٛز گٔے یِتھۍ واریاہ حٲدثہٕ۔ اَوٕ کِنۍ پَزِ نہٕ بنٛد کُٹھِس منٛز گاشہٕ گیس یا وُشنیر گیس زٲلِتھ تھاوُن۔ کُٹھِچ کانٛہہ دٲر گژھِ أڈ ؤژھ تھاوٕنۍ۔ گیس زٲلِتھ تھٲوِتھ گژھِ نہٕ شۄنٛگُن۔ شۄنٛگنہٕ برٛونٛٹھ گژھِ گیسُک ریگولیٹر بنٛد کرُن۔ یعنی یہِ چھِ یَتھ منٛز بَڑٕ اہم کَتھ کہِ اَسہِ گژھِ نہٕ ہرگِز تہِ زٕہٕنۍ تہِ گیس بُخٲرۍ یَلہٕ ترٛاوٕنۍ یا لایٹہِ وول گیس یِتھَے پٲٹھۍ تھاوُن کہِ پانہٕ شۄنٛگو أسۍ۔ یہِ کُٹھ گژھِ بالکل نہٕ بنٛد آسُن، اَتھ گژھِ کُنہِ نَتہٕ کُنہِ جایہِ دٲر أڑ ہنا یَلَے آسٕنۍ رٲتِس، کہِ اگر نہٕ یہِ اوس، تیٚلہِ کیٛاہ گژھِ؟ آکسیجن مۄکلہِ ہُتھ دَزوٕنِس گیسَس سۭتۍ یا لایٹہِ گیسَس سۭتۍ، تہٕ اِنسان چھِ تیٚلی شاہ کھالان والان، زِندٕ ہیٚکان روٗزِتھ، ییٚلہِ اللہ تعالیٰ ہَن چھُ اَکھ نظام بنوومُت یہِ آکسیجنُک۔ تہٕ ییٚلہِ یہِ آسہِ، ییٚلہِ آکسیجنٕے مۄکلیو، تہٕ اِنسان ہیٚکہِ اَتی مٔرِتھ، یِتھ پٲٹھۍ اَسہِ وٕچھ سانٮ۪ن علاقَن منٛز تہِ گٔے یِتھۍ حٲدثہٕ۔ اس لیے آسو اَمہِ چیٖز نِش واریاہ أسۍ احتیاط کران۔